ییٚمہِ ساتہٕ پیش کوٚرُکھ یہِ کِتاب، ییٚمہِ ساتہٕ کھوٗلُکھ، سُہ اوس قرآن مجید۔ دوٚپُس، "میں نے اپنے ہاتھ سے یہ قرآن مجید لکھا ہے، میں نے اپنے ہاتھ سے یہ قرآن مجید لکھا ہے۔" یہِ چھُ غٲرن ہُنٛد، غٲرن۔ ٲسۍ ودان تہٕ کُنہِ ساتہٕ ٲسۍ اسان۔ ودان اور اسان، دپان ٲسۍ، دورِ جہالتس منٛز ٲسۍ پننیو اتھو ٲسۍ خضرن ہٕنٛدۍ بُت بناوان۔ پتہٕ ییٚمہِ ساتہٕ خضرُک موسم تبدیل اوس گژھان، پیداوار کم ٲس گژھان، أسۍ ٲسۍ پتہٕ تِمن بُتن تُلان، کٲنٛسہِ کنچہِ شکلہِ منٛز خضر تُلُن اتٮ۪س، نرِ ہٕنٛز شکلہِ منٛز خضر تُلُن اتٮ۪س تہٕ تناول کرُن۔ یہِ ٲسۍ أسۍ پننٮ۪ن بُتن سۭتۍ معاملہٕ۔ انتہا درجُک گھٹیا ماحول اوس۔ اور امہِ پتن پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ بعثت سپدے، تمام ظلمت، تمام تاریکی گٔے دوٗر۔ اور سُہ معاشرٕ آو وجوٗدس منٛز کہِ پتہٕ روٗدۍ وٕچھان لُکھ کہِ یِم تہِ چھا نوجوان اور یہِ تہِ چھا نوجوان بچی، یہِ چھا اکھ خاتوٗن اکھ، یہِ چھا اکھ والد صٲب اکھ۔ والد صٲبُن رویہ وٕچھُکھ پننٮ۪ن اولادن سۭتۍ اور جوانن ہُنٛد رویہ وٕچھُکھ بیٚین نوجوانن سۭتۍ۔ اور أمِس نوجوان سٕنٛز حالت ٲس یہِ چیٖز کہِ ییٚمہِ ساتہٕ حسین و جمیل خوٗبصوٗرت لڑکی أمِس برونٛہہ کَنہِ گھنٹہٕ وادن تہِ روزِ ہے، أمِس اوس نہٕ یہِ چشمہٕ آس نہٕ أمِس کُن وۄتھنہٕ خٲطرٕ تیار۔ اَتھ پٮ۪ٹھ اوس "قل للمؤمنین یغضوا من ابصارہم"، تَمیُک پردٕ اوس پروردگارن اعلان کوٚرمُت، تَمہِ پردٕچ رٲچھ اوس یہِ نوجوان کران اور پتہٕ اوس نہٕ غٲر محرم خاتوٗن کُنتھ، غٲر محرم لڑکی کُن پنٕنۍ نگاہ تُلنہٕ خٲطرٕ تیار گژھان۔ پتہٕ وٕچھ سُہ دور تمام انسانیتن اور امہِ برونٛہہ اور امہِ پتن وٕچھنہِ رویہِ زمین اور آسمان وٕچھنہِ تِمن نوجوانن دوبارٕ شاید کہِ کینٛہہ، شاید کہِ کینٛہہ۔ اور سُہ چھُ سُہ زمان یتھ زمانس منٛز رٲژ منٛز بچے أمِس والدہ ونان چھِ، "کوٗری، گاہک چھِ واریاہ زیادٕ، خریدٲری چھُ دۄدس واریاہ زیادٕ، مگر دۄد چھُ کم نیران گٲون۔" اور امہِ پتن ونان چھِس والدہ، دپان چھِس، "امہِ بغٲر چھُنہٕ کٕہٕنۍ تہِ چارٕ کہِ أسۍ ترٛاوو دۄدس آب رلہٕ۔" دپان چھِس، "ماں، دودھ اور پانی، یہ کیسے آپ نے سوچ لیا؟ یہِ کِتھ کٔنۍ سوٗنٛچُتھ ژےٚ؟" دوٚپنَس، "کُس چھُ وٕچھان وٕنکیٚس؟ اندھیری رات چھِ، رٲژ ہٕنٛز تاریٖکی چھِ۔" دوٚپنَس، "حضرت عمر فاروق رضی اللہ آسہِ وٕنکیٚس شۄنٛگِتھ، آرام فرما آسان۔" دوٚپنَس، "عمر اگر شۄنٛگِتھ آسہِ، عمر سُنٛد رۄب چھُ وٕنہِ تہِ شۄنٛگِتھ۔ تس برونٛہہ کُن کیٛاہ جواب دِمو أسۍ؟ تس برونٛہہ کُن کیٛاہ جواب دِمو أسۍ؟" سُہ معاشرٕ دیُت تعمیٖر پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلمن۔ کیٛاہ سُہ معاشرٕ؟ حضرت علی رضی اللہ عنہ چھِ سفر کران اور سفرٕکۍ زٕ سٲتھی، پننُے اکھ بوٚڑ لڑکہٕ حضرت حسن رضی اللہ عنہ چھُ سۭتۍ آسان اور بیٚیہِ چھُ اکھ خادم خاص سۭتۍ آسان، ییٚمِس ناو چھُ قمبر آسان۔ اور یِم چھِ سفر کران، سفرس دوران تھکان گٔے محسوٗس اور امہِ پتہٕ ترٛووُکھ آرام۔ اور حضرت علی کرم اللہ یۄس زِرہ لٲگِتھ ٲسن، سۄ تھٲوٕکھ پتھر، امہِ پتہٕ لوگُکھ آرام کرُن۔ اور امہِ پتہٕ یہوٗدِس لٔج پتہ دوٗر، سُہ اوس طاقس منٛز، اتھ طاقس منٛز کہِ کمہِ ساتہٕ پیٚیہِ یِمن نِندٕر اور کمہِ وقتہٕ گژھٕ بہٕ یِمن یہِ زن نظرن نِش اوجل، امہِ پتہٕ نِیَن زِرہ ژوٗرِ۔ حضرت حسن رضی اللہ عنہ اور خادم خاص قمبر رضی اللہ عنہ چھُ وٕچھان یہِ سورُے واقعہ اور امہِ پتہٕ چھُ لاران دوٗر تامتھ، لیکن پتہ لٔجِکھ یہِ نہٕ ژوٗر یی نہٕ اتھن منٛز کینٛہہ، اس لیے آیہِ واپس۔ خدشہٕ اوسُکھ یہِ چیٖز کہِ حضرت علی کرم اللہ وجہہ سُنٛد زوٗ تہِ اوسُکھ خطرٕ یپٲرۍ، اس لیے آیہِ واپس۔ امہِ پتہٕ چھُ قضیہ گژھان عدالتس منٛز۔ اوس انسانس چھُنہٕ یہِ کُنہِ تہِ صوٗرتس منٛز یہِ جٲیز کہِ وقتہٕ کِس حکوٗمتُک قانوٗن نی پننٮ۪ن اتھن منٛز۔ قانوٗنُک پاس و لحاظ چھُ أکِس مُسلمانس پٮ۪ٹھ، أکِس غٲرس پٮ۪ٹھ تہِ لٲزم تہٕ ضروٗری قرار یِوان دِنہٕ۔ مُلکُک قانوٗن چھُ برقرار پٮ۪وان تھاوُن۔ اس لیے اس کے بجائے تِم ٲسۍ وقتٕکۍ حکمران اور وقتٕکۍ خلیفہٕ ٲسن، اور خلیفہٕ ٲسۍ تِم طاقتور خلیفہٕ ٲسن، تِم نِہن منٹن منٛز حُکم کہِ فلاں علاقس منٛز ژوٚلُو ژوٗر زِنا ہٮ۪تھ، أنۍہُن رٔٹِتھ، أمِس نِش کرو یہِ وصوٗل۔ نہ، یہِ وتھ کٔرٕکھ نہٕ اختیار کینٛہہ، بلکہِ گٔے عدالتس منٛز کوٚرُکھ کیس دٲیِر۔ تتہِ اوس یِہُنٛدُے شاگرد خاص، تس اوس ناو قاضی شریح۔ تِہُنٛد چھُ زبردست سوانح آمٕژ قاضی شریح صٲبٕنۍ۔ اور امہِ پتہٕ یُس شاگرد خاص، أمۍ بُلٲو سُہ یہوٗدی تہِ، أمۍ بُلٲو حضرت علی کرم اللہ وجہہ تہِ۔ ییٚمہِ ساتہٕ عدالتس منٛز دۄنوَے دٔرۍ آیہِ اور اَمہِ پتہٕ چوٗنٛکہِ البینۃ علی المدعی، دلیل چھِ پٮ۪وان دِنۍ، دعویٰ چھُ پٮ۪وان، یُس دعویٰ کرِ تٔمِس چھِ دلیل کے طور پر پنُن دعویٰ خٲطرٕ پنٕنۍ گواہ پٮ۪وان پیش کرٕنۍ عدالتس منٛز۔ دوٚپُس، حضرت علی کرم اللہ، تُہنٛز ذراع آیہِ ژوٗرِ نِنہٕ، تُہۍ کٔرِو پنُن گواہ پیش۔ کوٚرُکھ پنُن گواہ پیش، گۄڈٕ نیٚچوٗ حضرت حسن رضی اللہ عنہ، اَمہِ پتہٕ کوٚرُکھ پنُن خادمِ خاص، تٔمۍ تہِ دِژ گواہی کہِ ژوٗر ہسا کٔر أمی یہوٗدیَن۔ اور اَمہِ پتہٕ کوٚرُکھ پنُن خادمِ خاص پیش گواہ کے طور پر، قنبر ییٚمِس ناو اوس، دوٚپُس، ژوٗر ہسا کٔر أمی یہوٗدیَن، اَسہِ وُچھ پننیو یِمو چشمو۔ اور اَمہِ پتہٕ دوٚپُکھ یِمن، تُہۍ دۄنوَے بِہِو۔ اور حضرت علی کرم اللہ وجہہ فرمووُس، یا ابا الحسن، چٲنۍ گوٲہی، یِہٕنٛز گوٲہی گژھِ نہٕ چٲنِس بارس منٛز قبوٗل اَمہِ موٗجوٗب تہِ، چوٗنٛکہِ اکھ چھُے ژےٚ اولاد، بیٛاکھ چھُے ژےٚ غلام۔ غلام تہٕ اولاد سٕنٛز گوٲہی چھَنہٕ ییٚمِس مُدعی سٕنٛدِس حقس منٛز قبوٗل کینٛہہ۔ فٲصلہٕ کِس شرعاً چھَنہٕ یہِ درست کینٛہہ۔ اور اَمہِ پتہٕ فرمووُکھ أمِس یہوٗدیَس، ژےٚ پٮ۪ٹھ چھُ قسم لٲزِم، ژٕ کر قسم اور چون چیٖز چھُ چونُے۔ اَمہِ پتہٕ کوٚر أمۍ یہوٗدیَن قسم اور اَمہِ پتہٕ دوٚپُکھ، یہِ ہسا چھُ چیٖز، ذراع چھِ أمۍ سٕنٛزٕے۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ یہِ فٲصلہٕ مُتعین، فٲصلہٕ گوٚو اور یہوٗدی رٔٹ پنٕنۍ ذراع، یۄس ژوٗرِ ٲس تٔمۍ نِمٕژ، اور رٔٹٕن پننِس تحویٖلس منٛز۔ لیکن پتہٕ آو قاضی شریح ادباً حضرت علی کرم اللہ وجہہ برونٛہہ کَنہِ، احترام کوٚرہَکھ، دوٚپُس، مےٚ چھُ اکھ گِلہٕ تہٕ شِکوٕ ژےٚ سۭتۍ قاضی شریح، ژٕ چھُکھ میون خاص شاگردو منٛز روٗدمُت اور مےٚ چھَنہٕ ژےٚ پٮ۪ٹھ یہِ اُمید کینٛہہ ژٕ کَرَکھ نااِنصٲفی کینٛہہ۔ حضرت، مےٚ کیٛاہ حض کٔر نااِنصٲفی؟ تۄہہِ چھُو حض بہٕ فقہ پرنومُت، دیٖن چھُو حض تۄہہِ سمجھومُت، قرآنٕکۍ اصوٗل چھِو حض تۄہہِ سمجھٲمٕتۍ، احادیثن ہٕنٛدۍ اصوٗل چھِو حض تۄہہِ سمجھٲمٕتۍ؟ تۄہہِ سۭتۍ کۄس حض زیادتی گٔے؟ دوٚپنَس، مےٚ سۭتۍ گٔے نہٕ کٕہٕنۍ تہِ زیادتی۔ عربس منٛز چھُ اکھ رِواج اکھ، ییٚلہِ تہِ کانٛہہ اِنسان آلو کرہوس، تٔمِس چھِ کُنیت سان آلو کران، یا ابا الحسن، ابو القاسم، ابو بکر، مٲلۍ سُنٛد ناو چھِ سۭتۍ وَنان۔ ژےٚ کوٚرُتھ مےٚ خٲطرٕ لفظ استعمال، یا ابا الحسن، ہُمِس یہوٗدی سُنٛد ناو ہیوٚتُکھ نہٕ کُنیت سان کینٛہہ۔ اگر دُبارٕ یہِ معاملہٕ چانہِ دٔسۍ پیش آو، ژٕ چھُکھ نہٕ تیٚلہِ حقدار قاضی آسنُک کینٛہہ۔ کیٛاہ معاشرٕ دیُت تعمیٖر پیغمبر علیہ الصلوۃ والسلام؟ کیٛاہ معاشرٕ احسان کِس بُنیادس پٮ۪ٹھ پنُن آئیڈیل تہٕ نموٗنہٕ بناوان حضرت محمد عربی صلی اللہ علیہ وسلم؟ یُتُے یوت نہٕ کینٛہہ، بلکہ حضرت جریر بن عبداللہ بجلی رضی اللہ عنہ، یِم چھِ تِمو صحابیو منٛز یِمو ایمان اوٚن اور اَمہِ پتہٕ روٗد پیغمبر علیہ الصلوۃ والسلام 7 یا 8 رٮ۪تن دُنیاہس منٛز حیات، اَمہِ پتہٕ کوٚرُکھ وصال۔ لیکن صحابہ فرماوان، دپان، کینٛہہ چیٖز ییٚمہِ ساتہٕ کٲنٛسہِ اِنسانس منٛز آسان چھِ، تَمیُک عکس چھُ بیٚیِس اِنسانس منٛز لبنہٕ یِوان۔ اور کینٛہہ چیٖز ٲسۍ حضرت جریر بن عبداللہ رضی اللہ عنہ، بجلی رضی اللہ عنہ اندر تمام کے تمام تر لبنہٕ یِوان حضرت جریر بن عبداللہ اندر پیغمبر علیہ الصلوۃ والسلام ہٕنٛدِ۔ حضرت جریر بن عبداللہ چھِ یِوان خدمتس منٛز، حضرت، بہٕ حض چھُس یژھان ایمان اَنُن۔ پرنٲیِو کلمہ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اَمہِ پتہٕ چھُس فرمان، مےٚ خٲطرٕ کٔرِو کینٛہہ وصیت، نصیحت کٔرِو مےٚ خٲطرٕ کینٛہہ نتہٕ کینٛہہ۔ فرموو، پانٛژن نمازن ہٕنٛز پابندی کر۔ اگر حج ژےٚ پٮ۪ٹھ فرض چھُ، حج بیت اللہ کٔرۍزِ، زکوٰۃ ٲسۍ زِ پننِس مالس دِوان۔ بیٚیہِ فرمووُکھ ٲخرس منٛز، فرمووس، بیٚیہِ ٲسۍ زِ ہر کٲنٛسہِ اِنسانس سۭتۍ خٲر خٲہی ہُنٛد معاملہٕ کران۔ ہر کٲنٛسہِ اِنسانس سۭتۍ ٲسۍ زِ خٲر خٲہی ہُنٛد معاملہٕ کران۔ صحابہ فرماوان، یہِ خٲر خٲہی ہُنٛد چیٖز یُس لبنہٕ اوس یِوان بظاہر پیغمبر علیہ الصلوۃ والسلام اندر، تمیُک عکس اوس سورُے لبنہٕ یِوان حضرت جریر بن عبداللہ بجلی رضی اللہ عنہ۔ اہندِس واقعاتن منٛز چھُ آمُت کہِ اَکہِ دۄہ اوس یِمن سفر کرُن اور سفرس خٲطرٕ اوس بہتریٖن سوارِ ہُنٛد ضروٗرت اور اَمہِ پتہٕ ژھٲنٛڈٕکھ مدینہ طیبہس منٛز یِمن بازارن منٛز سوٲرۍ اور دیہات پٮ۪ٹھ اوس اکھ اِنسان آمُت گُرۍ کٕننہٕ خٲطرٕ، تٔمِس اوس بوٚڑ ریوڑ اکھ گُرٮ۪ن ہُنٛد اور اَمہِ پتہٕ سوزُکھ خٲدِمِ خاص، دوٚپُس، گُر اننہٕ خٲطرٕ فلٲنۍ جگہ چھِ سفرٕ خٲطرٕ تیٲری کرٕنۍ۔ دوٚپُس، حضرت، تَتہِ چھِ واریاہ قٕسمن ہٕنٛدۍ گُرۍ، اعلیٰ تہِ چھِ، عمدہ تہِ چھِ اور گھٹیا تہِ چھِ۔ میٲنۍ راے چھِ، تُہۍ اگر پانے تشریف أنِو اور تُہۍ کٔرِو پنُن گُر پانس خٲطرٕ پانے وصوٗل۔ حضرت أنِو تشریف۔ ییٚلہِ توٚت واتان چھِ اور اَمہِ پتہٕ چھِ واریاہن گُرٮ۪ن چوٗنٛکہِ مُشاہدٕ گژھان، اَمہِ پتہٕ کوٚرُکھ پانس خٲطرٕ منتخب اکھ گُر اکھ۔ دوٚپُس، اتھ کوٗتاہ قۭمتھ چھُ؟ دوٚپُس، اتھ چھُ قۭمتھ 300 دینار۔ کوٗتاہ چھُس؟ 300 دینار۔ دوٚپُس، بہٕ دِمے ژےٚ 300 دینار، مگر 300 دینار چھُ اتھ کم۔ بہٕ دِمے وۄنۍ ژےٚ 400 دینار۔ کۭتیاہ؟ 400 دینار۔ دوٚپُس، مگر 400 دینار تہِ حظ چھُ اَتھ کم۔ بہٕ دِمے ژےٚ 500 دینار، 500 دینار تہِ چھُ کم۔ بہٕ دِمے وۄنۍ ژےٚ 600 دینار، مگر 600 دینار تہِ چھُ کم۔ بہٕ دِمے وۄنۍ ژےٚ 700 دینار، 700 دینار چھُ کم، پھر بھی چلے گا، پھر بھی چلے گا۔ اَمہِ پتہٕ دِتِکھ 700 دینار اور اَمہِ پتہٕ کوٚرُکھ گُر وصوٗل۔ وۄنۍ چھُ پرٛژھان پنُن خادمِ خاص حضرتن، ونو، اللہ آپ کا بھلا کرے، کتہِ 300 دینارن گُر اور کتہِ دِتوٕ تۄہہِ تٔمِس 700 دینار؟ یہِ کیٛاہ مسلہٕ چھُ؟ دوٚپُس، میٲنۍ پیغمبر حضرت محمد عربی صلی اللہ علیہ وسلم چھُ مےٚ وصیت تہٕ نصیحت کٔرمٕژ، ہر کٲنٛسہِ انسانس سۭتۍ گژھِ خٲر خواہی ہُنٛد معاملہٕ کرُن۔ اگر یہِ دیہاتی دیہات پٮ۪ٹھ مجبوٗری ہٕنٛدِس وجہ سۭتۍ گُرۍ کٕننہٕ خٲطرٕ مدینہ طیبہ، مدینہ کِس بازرس منٛز آمُت اوس، مےٚ اوس نہٕ أمۍ سٕنٛدِ مجبوٗری ہُنٛد غلط فٲیدٕ تُلُن۔ میٲنۍ پیغمبر حضرت محمد عربی چھِ ہیٚچھنٲومٕتۍ بہٕ کہِ ہر کٲنٛسہِ انسانس سۭتۍ، مُسلمانس سۭتۍ، غیرن سۭتۍ کٔرۍزِ رٕژ رُکُے معاملہٕ۔ کٔرۍزِ رٕژ رُک۔ کیٛاہ معاشرٕ دیُتُکھ تعمیٖر؟ حضرت عبداللہ ابن مسعود رضی اللہ عنہ، یُس خاص علم اوس اللہ پاکن حضرت عبداللہ ابن مسعود رضی اللہ عطا کوٚرمُت، فقہُک علم اوسن، احادیثن ہُنٛد علم اوسن۔ حضرت عمر فاروق دورِ خلافت چھُ یِوان اور اَمہِ پتہٕ چھُ منتخب گژھان حضرت عبداللہ ابن مسعود کہِ تۄہہِ چھُو مُلکِ شام گژھُن، کینٛہہ دۄہ چھُو تَتہِ کران، یِمن احادیث کہِ حوالہٕ چھُو تَتہِ خدمت کران، تَتہِ کِس قومس تام چھُ قرآنُک پیغام واتناوُن، احادیثن ہُنٛد پیغام واتناوُن، سیرتُک پیغام واتناوُن۔ حضرت چھِ حُکمٕچ تعمیٖل کران اور اَمہِ پتہٕ چھِ مُلکِ شام تشریف نِوان، کوفہ تشریف نِوان اور اَمہِ پتہٕ چھُ ترٛٮ۪ن دۄہن مسلسل درس لگان۔ درسہٕ پتہٕ ییٚمہِ ساتہٕ حضرت فارغ گژھان چھِ، چوٗنٛکہِ جمع غفیر چھُ آسان، ییٚمہِ ساتہٕ نٮ۪بر درٛاے، کھۄر بانہٕ چھِنہٕ اَتھِ یِوان اَتہِ کینٛہہ، کھۄر بانہٕ چھِ آسان تِم تَتھ سۭتۍ نِمٕتۍ۔ ترٛٮ۪نؤنی دۄہن آو یہِ واقعہ پیش۔ یِمن کوفہٕ کٮ۪ن لوٗکن، مُلکِ شام کٮ۪ن لوٗکن گٔے سٮ۪ٹھاہ شرمندگی اور ترٛیٚیمہِ دۄہہِ فرموو حضرت، سون دِلی خواہش چھُ، أسۍ حض گٔے واریاہ شرمندٕ، اَسہِ چھَنہٕ ژوٗر سٕنٛز پتہ تہِ لگان کینٛہہ۔ اور اَمہِ پتہٕ أمِس خٲطرٕ کٔرِو تُہۍ بددعا۔ دوٚپُس، اچھا، ٹھیٖک حض چھُ، بہٕ کَرٕ بددعا۔ کیٛاہ کَرٕ؟ بددعا۔ آے سٲری، ؤلِو سٲری۔ اَمہِ پتہٕ کٔرِو سٲری جمع۔ اَمہِ پتہٕ چھُ تُلان حضرت عبداللہ ابن مسعود رضی اللہ عنہ دستِ مبارک تھوٚد۔ اور اَمہِ پتہٕ چھُ فرمان، پروردگارا، کیٛاہ چھُ فرمان؟ پروردگارا، ییٚمۍ میون بوٗٹھ ژوٗرِ آسہِ نِمُت، اور مُمکِن چھُ یہِ چیٖز کہِ تٔمۍ آسہِ مجبوٗرن ژوٗر کٔرمٕژ۔ تٔمۍ سٕنٛدِس چندس منٛز، اتھس منٛز آسن نہٕ تیوٗت پونٛسہٕ کینٛہہ، ییٚمہِ کہِ وجہ سۭتۍ سُہ پننہِ بوٗٹُک انتظام ہیٚکہِ ہا کٔرِتھ۔ تٔمِس اوس یِہوٚے مُنٲسِب۔ پروردگارا، میانہِ بوٗٹہٕ ہِنٛدِ ژوٗرِ ہِنٛدِ وجہ سۭتۍ کٔرۍ زِ نہٕ تٔمِس گرفت کینٛہہ، سُہ بنٲوزِ نہٕ جہنمُک مستحق کینٛہہ، تٔمِس کٔرۍ زِ تیٚلہِ جنت عطا۔ پروردگارا، میانہِ موٗجوٗب کٔرۍ زِ نہٕ تٔمِس گرفت کینٛہہ۔ لوٗکھ گٔے حیران، کیٛاہ معاشرٕ دیُت تعمیٖر پیغمبر علیہ الصلوۃ والسلام۔ احسان کِس بُنیادس پٮ۪ٹھ ہیٚکہِ أزیُک نوجوان، أزیُک بُزرگ، أزِچ خاتوٗن پنُن آیڈیل تہٕ نموٗنہٕ بنٲوِتھ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اور ترٛیٚیِم چیٖز کریٛاو مےٚ بیان کہِ فضل و کمال کِس بُنیادس پٮ۪ٹھ چھُ اکھ انسان بیٚیِس انسانس سۭتۍ محبت خٲطرٕ مجبوٗر گژھان۔ فضل و کمال کیٛاہ اوس؟ نہ حض کیُتھ فضل و کمال اوسن، ییٚمہِ ساتہٕ پنُن انگُشت مبارک تُلان چھِ کتھ کُنتھ؟ زوٗنہِ کُنتھ۔ زوٗن چھِ زٕ ٹُکرٕ گژھان اور زوٗن تہِ چھِ گوٲہی دِوان۔ ییٚمہِ ساتہٕ گژھان چھِ کُنہِ جایہِ فراغت خٲطرٕ اور تتھ منٛز چھَنہٕ جھاڑی آسان کینٛہہ، ڈوٚپھ چھُنہٕ آسان کینٛہہ، ہُتہِ چھُ اکھ کُل یِوان، ییٚتٮ۪تھ چھُ اکھ کُل یِوان، پتہٕ چھِ جھاڑی بنان، یتھ منٛز قضایہِ حاجت، فراغت کران چھِ پیغمبر علیہ الصلوۃ والسلام۔ سٮ۪ٹھاہ فضائل کمالات ٲسۍ اللہ پاکن عطا کٔرمٕتۍ پیغمبرن حسن کِس بُنیادس پٮ۪ٹھ۔ ہاں؟ حسن یوسف دم عیسیٰ ید بیضا داری، آنچه خوبان همه دارند تو تنها داری۔ ہے، حضرت یوسف علیہ الصلوۃ والسلام حسن عطا کرنہٕ، زبردست حسین و جمیل ٲسۍ، خوٗبصوٗرت ٲسۍ۔ مصرٕچ خواتیٖنو ژٔٹۍ پنٕنۍ اَتھٕ ییٚمہِ ساتہٕ رویہِ مُبارکس کُن نظر گٔے۔ لیکن حضرت عائشہ فرماوان، اگر میٲنِس پیغمبر علیہ السلام رویِ نازنین وٕچھن، اپنے کلیجوں کو چیر دیتے، اپنے کلیجوں کو چیر دیتے۔ حسن یوسف دم عیسیٰ ید بیضا، دم عیسیٰ، حضرت روح اللہ، حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ٲسۍ مُردس ونان، قم بإذن اللہ، خداے سٕنٛدِ حُکمہٕ سۭتۍ گژھِ کھڑا، سُہ اوس کھڑا گژھان۔ اور یِم سٲری چیٖز آیہِ پیغمبر علیہ الصلوۃ والسلام عطا کرنہٕ۔ سُہ ضبط، سُہ اکھ واقعہ، سُہ جانور آو، ییٚمہِ ساتہٕ اکھ کٲفِر آو وننہٕ خٲطرٕ، اگر یہِ جانور اور مرتا ہوا جانور یُس موٗدمُت چھُ بظاہر طور پر، اگر یہِ گوٲہی دی تُہنٛزِ تُہٕنٛزِ نبوت چھےٚ، بہٕ چھُس ایمان اننہٕ خٲطرٕ تیار۔ سُہ چھُ مُردار جانور آسان۔ پیغمبر علیہ الصلوۃ والسلام چھِ تٔمِس پٮ۪ٹھ پنُن دستِ مبارک تھاوان اور اَمہِ پتہٕ چھُ اَتھ گویا گژھان یہِ جانور، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ کٔرِو دِس گوٲہی، حسنِ یوسف دمِ عیسیٰ یدِ بیضا داری، آنچہ خوباں ہما دارد تو تنہا داری۔ أزیُک نوجوان پنُن آئیڈیل تہٕ نموٗنہٕ چھُ بناوان اَسہِ پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم۔ ہاں، اس لیے ووٚن اقبالن، اقبال تیری قوم کا اقبال کھو گیا، اقبال تیری قوم کا اقبال کھو گیا، وہ رعب و دبدبہ وہ جلال کھو گیا، وہ حسن بے مثال وہ جمال کھو گیا۔ سمجھ آیا؟ آز چھُ، راتھ اوسُس بہٕ وٕچھان، 28,000 نوجوان بُزرگ ٲسۍ کرکٹ میچ وٕچھان۔ اور بہٕ اوسُس معلوم کران کۭژاہ ٹکٹ چھِ، دوٚپُکھ 500 رۄپیہِ ہسا چھِ فی نفر ٹکٹ۔ بہٕ اوسُس تَتھ کیلکولیٹ کران، اَمہِ پتہٕ گوٚو 1 کرور 40 لچھ رۄپیہِ چھِ یِہنٛدِس اکاؤنٹس منٛز گوٚمُت۔ 1 کرور 40 لچھ رۄپیہِ، یہِ چھُنہٕ وننٕچ کتھ کینٛہہ۔ اور اکہِ طرفہٕ چھِ بڑٕ سۄ آبٲدی یۄس وٕنکیٚس بے سر و سامانی ہٕنٛدِس عالمس منٛز چھِ، یِم پلون خٲطرٕ ترسان چھِ، یِم بوٗٹہٕ خٲطرٕ ترسان چھِ، یِم کھٮ۪نہٕ خٲطرٕ ترسان چھِ، اور یِم لحاف خٲطرٕ ترسان چھِ، یِم پننہِ مکان خٲطرٕ ترسان چھِ، پنُن لباس، پنُن بدن چھُپایہن لباسس اندر، پنُن بدن چھُپایہن کُنہِ عمارتس اندر، سۄ عمارت چھنہٕ وٕنہِ تہِ محفوظ، وٕنہِ تہِ بنیمٕژ کینٛہہ۔ کوتاہ مسلمان کوتاہ گِریو، مسلمان کوتاہ گِریو۔ پنُن رشتہٕ کٔرِو مضبوٗط پیغمبر علیہ الصلوۃ والسلام سۭتۍ۔ تیٚلہِ چھُ نوجوانن شوٗب طلوع، ہاں؟ اس لیے دوستو، پننِس نبیَس سۭتۍ چھُ رشتہٕ مضبوٗط کرُن۔ اور ژوٗرِم چیٖز فرمایا، نسبت کِس بُنیادس پٮ۪ٹھ چھُ اکھ انسان بیٚیِس انسانس سۭتۍ محبت خٲطرٕ مجبوٗر گژھان۔ نسبت کیٛاہ چیٖز چھِ؟ نسبت چھِ یہِ چیٖز، پنُن آئیڈیل تہٕ نموٗنہٕ ییٚمہِ ساتہٕ أسۍ پیغمبر علیہ السلام ذاتِ اقدس بناوو، اور اَمہِ پتہٕ اَسہِ لٔج پتہ کہِ پروردگار تہِ چھُ پیغمبر علیہ الصلوۃ والسلامن سۭتۍ محبت کران۔ اللہ پاکس سۭتۍ محبت کرُن، یہِ چھُ تقاضہٕ کران کہِ دۄن جہانن ہٕنٛدۍ سردار حضرت محمد عربی صلی اللہ علیہ وسلم سۭتۍ کرو أسۍ محبت۔ کتاب فطرت کے سر ورق پر جو نام احمد رقم نہ ہوتا، ہاں، وہ نقش ہستی ابھر نہ سکتا، وجود لوح و قلم نہ ہوتا۔ تیرے غلاموں میں بھی نمایاں جو تیرا عکس کرم نہ ہوتا، تو بارگاہ ازل سے تیرا خطاب خیر الامم نہ ہوتا۔ سمجھو؟ تیٚلہِ کیٛاہ آسہِ ہے ییٚتہِ؟ غلامن کُن ییٚمہِ ساتہٕ أسۍ نظر کران چھِ، کیٛاہ سُہ وجوٗد، حضرت عثمان غنی رضی اللہ عنہ، سورُے مال کوٚرُکھ پیش۔ حضرت علی کرم اللہ وجہہ تلوار ہیٚژٕ کھڑا اور اللہ پاکن چھِ بہادری عطا کٔرمٕژ۔ أزکیو نوجوانو ترٛٲو پنٕنۍ بہادری تہِ، أزکیو نوجوانو ترٛٲو پنٕنۍ اعلیٰ اخلاق تہِ۔ علمس اندر صحابن ہٕنٛز ییٚمہِ ساتہٕ صفات کٔرۍ لوٗکو بیان، فرمووُکھ، ابرہم قلوبا واعمقها علما۔ ہاں، فرمووُکھ، علمہٕ اعتبار ٲسۍ علمٕکۍ سمندر تہِ، علمٕکۍ سمندر ٲسۍ، اور دِل ٲسِکھ پاک تہٕ منزہ، صاف و شفاف ٲسِکھ۔ کٲنٛسہِ متعلق اوس نہٕ حسد کینٛہہ، کٲنٛسہِ متعلق اوس نہٕ ویر کینٛہہ، کٲنٛسہِ متعلق اوس نہٕ دِلن منٛز دُشمنی کینٛہہ۔ گرس اندر ییٚمہِ ساتہٕ دٲخل گژھِ، بحیثیت شوہر ییٚمہِ ساتہٕ دٲخل گژھِ، پتہٕ اوس وٕچھان پننہِ خاندارنہِ سۭتۍ اوس معاملہٕ کران، سۄ ٲس دپان، یہِ چھا دیٖن اَسہِ سٲنۍ زندگی ہیٚچھناوان؟ ییٚمہِ ساتہٕ بَبہٕ سُنٛد گرس منٛز دٲخل اوس گژھان، ابرہم قلوبا، أمۍ سُنٛد دِل ٲسۍ صاف و شفاف آسان۔ اور یہِ تہِ اوس نہٕ، ابا جان، ژٕ کُس دیٖن چھُکھ فالو کران؟ مےٚ تہِ ہیٚچھناو تَمِچ نماز، مےٚ تہِ ہیٚچھناو تَمِچ تلاوت، مےٚ تہِ ہیٚچھناو تِمن بُزرگن اسلافن ہُنٛد واقعات بوزناو مےٚ، ییٚمہِ سۭتۍ چانہِ زندگی اندر یہِ چینج چھِ آمٕژ۔ ژٕ ییٚمہِ ساتہٕ بولان چھُکھ، انسان چھُ دپان، ژٕ گژھکھ بولنُے روزُن۔ تٔمۍ سٕنٛدِ زبانہِ سۭتۍ ٲسۍ اخلاق ٹپکان، تٔمۍ سٕنٛدِ کردار سۭتۍ ٲسۍ اخلاق ٹپکان۔ ابرہم قلوبا واعمقہم علما۔ ییٚمہِ ساتہٕ سُہ علمی کتھ اوس کران، پتہٕ اوس دپان، سامعیٖن ٲسۍ دپان، ہمیشہ روزہو بوزنٕے، مسلمانو کوٚر پنُن رشتہٕ دوٗر علمہٕ نِش۔ نہ چھِ یِم قرآنُک علم زانان۔ اکھ عالم صٲب اوس فرماوان کہِ ییٚتہِ امرتسر علاقس منٛز گولڈن ٹیمپل ییٚتٮ۪س چھُ، اور تَتیُک یُس زیُٹھ چھُ، تِہُنٛد سردار یُس چھُ، تٔمۍ اوسُس بہٕ بُلومُت۔ اور اَمہِ پتہٕ ییٚمہِ ساتہٕ مےٚ تٔمِس علمی گفتگو کٔر، 6 گھنٹن چلے مسلسل گفتگو۔ اور اَمہِ پتہٕ فرموو حضرتو کہ آپ کے بولنے کا انداز کیا ہے؟ کبھی آپ اردو بولتے ہیں، کبھی آپ عربی بولتے ہیں، کُنہِ ساتہٕ چھُکھ انگلش بولان، کُنہِ ساتہٕ چھُکھ سنسکرت زبان بولان، ژٕ یہِ علم کتہِ چھُتھ عطا کوٚرمُت؟ اور اَمہِ پتہٕ دوٚپُس، مےٚ ہسا چھُ بُنیٲدی علوم حٲصِل کٔرمٕتۍ ندوۃ العلماء، تَمہِ پتہٕ گوٚوُس بہٕ دارالعلوم دیوبند، تَمہِ پتہٕ گوٚوُس بہٕ مدینہ طیبہ۔ دَپان ییٚلہِ بہٕ مدینہ طیبہ 1 گھنٹہٕ مسلسل کتھ کرنہٕ پتہٕ سُہ تَتیُک زیُٹھ، سُہ بیوٗٹھ ییٚمہِ ساتہٕ تٔمۍ مدینہ طیبُک حال و احوال، مدینہ طیبہ زبانہِ اندر یِم الفاظ بوٗزۍ، سُہ بیوٗٹھ پتھر، سُہ لوٚگ میٲنۍ کھور رٹنہِ۔ اچھا، مجھے اب تو اب ساری چیزیں چھوڑ دو، مجھے مدینہ طیبہ کے حال و احوال بتا دو۔ اور اَمہِ پتہٕ وہ مکہ، دوٚپمَس، مکہ کا آپ گئے ہیں؟ دوٚپمَس، میں اس وقت جوانی کے عالم میں تھا، میں مدینہ طیبہ میں پڑھتا تھا۔ أسۍ ٲسۍ گژھان جوان کینٛہہ، اَسہِ چھِ واریاہ عمرہ کٔرمٕتۍ، رٮ۪تَس منٛز ٲسۍ اکھ عمرہ کران۔ اچھا، مےٚ ووٚن سُہ سورُے واقعات۔ اَمہِ پتہٕ چھُ یہِ صاحب، ییٚمہِ ساتہٕ یہِ گفتگو مکمل گوٚو، اَمہِ پتہٕ چھُ یہِ پننِس خاص حُجرس منٛز گژھان۔ تَتہِ چھُ اَنان اکھ کِتاب اکھ، یۄس بظٲہِر کِتاب کہِ شکلہِ منٛز آسان چھِ۔ ییٚمہِ ساتہٕ یہِ ہلتے ہاتھوں سے، اس کے ہاتھوں پر کپکپی تھی۔ یِمن طریٖق نوجوانو پننِس قرآنس سۭتۍ کٔرِو رشتہٕ مضبوٗط۔ سون الحمدللہ چھُنہٕ سیوٚد کینٛہہ، سون سورہ فاتحہ چھُنہٕ سیوٚد کینٛہہ، سورہ اخلاص تہٕ سورہ فلق چھُنہٕ سیوٚد کینٛہہ۔ مےٚ نِش چھِ واریاہ خواتیٖن، مرد حضرات اور جوان حضرات یِوان، بہٕ چھُس کُنہِ وِزِ تِمن وَنان، ییٚمہِ سورٕچ تلاوت کٔرِو، واللہ چھُسو وَنان، تِم چھِ دَپان، اَسہِ چھُنہٕ یوٗت تَگان پَرُن کینٛہہ۔ کۭتِس کالس روزو بے حِس أسۍ؟ کۭتِس کالس روزو بے حِس أسۍ؟ کۭتِس کالس روزو پیغمبر علیہ السلام رشتہٕ نِش دوٗر ٲسِتھ؟ رشتہٕ چھُ یِہوٚے چیٖز، قرآنس سۭتۍ پنُن تعلق مضبوٗط کرُن۔ رشتہٕ چھُ یِہوٚے چیٖز، سیرت طیبہ حال و احوال سٲرٕے پنٕنۍ زندگی منٛز پرٕنۍ تہِ، پتہٕ اپناوٕنۍ تہِ۔ اور رشتہٕ چھُ یِہوٚے چیٖز صحابن سۭتۍ، یِم صحابہ ہٲیِتھ تہٕ بٲیِتھ گٔے پنٕنۍ زندگی، خرچاوُن کِتھ کٔنۍ چھُ، ورتاوُن کِتھ کٔنۍ چھُ، زینُن کِتھ کٔنۍ چھُ، پنٕنۍ فیملی سسٹم کِتھ کٔنۍ چھُ پکناوُن۔ ییٚمہِ ساتہٕ یہِ سٲرٕے زندگی پرو أسۍ، تَمہِ پتہٕ عملہِ منٛز اَنہون، تیٚلہِ یی سُہ معاشرٕ بیٚیہِ اکھ تعمیٖر، یَتھ پٮ۪ٹھ وقتٕکۍ لوٗکھ پتہٕ نازان آسن کہ آج بھی کہہ سکتے ہیں ہم کہ زمین و آسمان نے ایسے نوجوانوں کو آج تک نہیں دیکھا۔ لیکن آز چھُ عہد کرُن نوجوانو، سانیو بزرگو، پنُن رشتہٕ چھُ مضبوٗط کرُن شریعتس سۭتۍ، دیٖنس سۭتۍ، پیغمبر علیہ الصلوۃ، لہو لعب چھُ پننہِ زندگی منٛز دوٗر کرُن۔ یِم ممالک اکنامکی طور پر مضبوٗط چھِ، ہر اینگلہٕ مضبوٗط چھِ، تِمن اندر چھُنہٕ آز تہِ کرکٹُک تصور کینٛہہ، والی بالہِ ہُنٛد تصور چھُنہٕ کینٛہہ، لہو لعبُک تصور چھُنہٕ کینٛہہ۔ تُہۍ وٕچھِو اسرائیلس کُنتھ، وٕنکیٚس چھُ پوٗرٕ دُنیاہس پٮ۪ٹھ حُکمرٲنی کران۔ اور لۄکُٹ اکھ مُلک اکھ، ییٚمۍ نۄشتومُت چھُ پوٗرٕ دُنیا۔ اور یِم مغربی ممالک پننِس تہیس اندر، پننِس ملکیتس اندر، یِم وقتاً فوقتاً تِمن امداد مختلف صورتن منٛز کران چھِ۔ اور مسلمان چھِ تمہِ ظُلمُک شکار آز بنان لبنانس اندر و فلاں علاقس اندر، مگر أسۍ چھِنہٕ ٹس سے مس کینٛہہ۔ اَسہِ گژھِ آسُن بیٹ سٲنِس نوجوانس نکھس پٮ۪ٹھ، بال گژھن بیٚیِس اَتھس منٛز۔ ٹھیٖک چھُ، کھیلو کھیلنے کی حد تک، مگر یہِ چھُنہٕ پنُن مشغل بناوُن کینٛہہ، پنُن وقت چھُنہٕ ضایع کرُن کینٛہہ، پنُن پونٛسہٕ چھُنہٕ ضایع کرُن کینٛہہ۔ یِم چند کینٛہہ گُزارشات آسہٕ، پنُن سٲرٕے زندگی چھِ اَنٕنۍ بیٚیہِ اَکہِ پھِرِ تٔتھۍ چیٖزس پٮ۪ٹھ، یَتھ پٮ۪ٹھ نازان ٲسۍ اَکہِ وقتہٕ فرشتہٕ، یَتھ پٮ۪ٹھ نازان ٲسۍ اَکہِ وقتہٕ غٲر قوم، کہِ تِم تہِ وَنن کہِ مُسلمانن ہُنٛد قوم، مُسلمانن ہُنٛد نوجوان، مُسلمانن ہُنٛد بُزرگ تہٕ خاتوٗن چھِ ییٚمہِ اینگلٕچ آسان۔ اگر أسۍ کۭژاہ تہِ کوٗشِش کرو بددیٖن بناونٕچ، یہِ ہیٚکہِ نہٕ بددیٖن۔